السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ حظ چھِ تارزوہ سوپور پٮ۪ٹھ، ڈِسٹرکٹ بارہمولہ۔ یِم گٔے سٲنۍ گلی کوچہِ۔ اَسہِ چھِ تیوٗت مُشکِلاتَن ہُنٛد سامُن گژھان پیش، بہٕ ہٮ۪کہٕ نہٕ بیان کٔرِتھ کِہیٖنۍ۔ تِکیٛازِ اگر أسۍ کُنہِ لَٹہِ مَردٕ مَرِ، مےٚ چھُنہٕ باسان سُہ کیٛاہ واتہِ قبرِستانَس پٮ۪ٹھ۔ تِکیٛازِ اَسہِ چھِ واریاہ مُشکِلاتَن ہُنٛد سامنہٕ پٮ۪وان پیش کَرُن۔ گُپنہٕ سُنٛد حال، گُپُن تام چھِ سایڈ سایڈَس پَکان، یہِ چھِنہٕ بارہمولہَس باغ پَکنَس۔ اَسہِ وٕچھ نہٕ وٕنیُک تام سرکار سٕنٛدِ دٔسۍ زٕہٕنۍ تہِ آرام، کُنہِ تہِ رنٛگہٕ کِہیٖنۍ آرام۔ اَسہِ چھِ پَے، اَسہِ کوٚڑ سرکارَن وٕنیُک تام رَتھ 1990 پٮ۪ٹھ، زیادٕ پَہمَتھ 1990 پٮ۪ٹھ۔ تِکیٛازِ وۄنۍ کٔرۍتَن اَسہِ پٮ۪ٹھ مہربٲنی اَکھ، مہربٲنی اَکھ، تِکیٛازِ اگر أسۍ مَردٕ مَرِ، اَسہِ نَے پرٛژھِ نہٕ کٕہٕنۍ، یا بٮ۪مار گژھِ، ییٚتہِ چھِ آسان سٲلِم چھِ موج بیٚنہِ وٲلٮ۪ن، اگر وٕنکیٚنَس بٮ۪مار گژھِ کانٛہہ، مےٚ چھُنہٕ باسان سُہ واتہِ ہاسپِٹَل تام تہِ سیوٚد۔ لہذا کٔرِتھ بہٕ چھُس سرکارَس کَران اپیٖل، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ اَسہِ کٔڑۍتَن ییٚمہِ مُصیٖبت منٛز۔ تِکیٛازِ یُس اَسہِ زٔمیٖن کنال 5 لَچھ چھِ لَوان، سُہ چھُ پٮ۪وان اَسہِ 3 لَچھَن کٕنُن۔ أتۍ چھِ أسۍ مجبوٗر گٔمٕتۍ وٕنکیٚنَس ییٚتہِ ژَلنہٕ نِش۔ تِکیٛازِ وۄنۍ اگر یہِ دۄن ترٛٮ۪ن پانٛژَن گاڑٮ۪ن ہٕنٛز کٲم آسہِ ہے، کَرِ اَسہِ مٲنِو، ترٛایہِ اَسہِ چَندٕ، کَرِ اَسہِ گاڑِ کٔڑِو کینٛہہ، مگر أسۍ کَتہِ کَرو سُہ ایفٲٹ؟ یَتھ لَگان گاڑِ 200، أسۍ کَتہِ کَرو تیٖژاہَن ایفٲٹ؟ یَتھ اَندِ نہٕ پانٛژو شیٚیو گاڑِ سۭتۍ کِہیٖنۍ۔ مہربٲنی، بہٕ چھُس سرکارَس کَران اپیٖل، اَسہِ کٔرۍتو کینٛژھا، أسۍ ژَلہو ییٚمہِ مُصیٖبت نِش۔ أسۍ چھِ کینٛہہ یِمَن ییٖرِ گۄڈَن ہُنٛد، تُلہٕ گۄڈَن تہٕ ییٖرِ گۄڈَن ہُنٛد سہارٕ ہٮ۪وان۔ أتۍ چھِ أسۍ یہِ پار گژھان۔ یہِ چھِ برابر 3-4 کِلوٗمیٖٹرَن چھِ أسۍ یِہوٚے حال۔ مہربٲنی کٔرِتھ بہٕ چھُس کَران سرکارَس اپیٖل، اَسہِ کٔڑۍتو ییٚمہِ مُصیٖبت منٛز۔ سُہ گٔے تُہٕنٛز بٔڑ مہربٲنی۔ وٕنیُک تام ہووُ تۄہہِ اَسہِ لالٹیٖنٕے، وۄنۍ کٔرۍتو اَسہِ پٮ۪ٹھ اِنصاف، مہربٲنی کٔرِتھ۔ اَسہِ چھِ پٮ۪وان اللہ کی قسم جوٗن جُلایَس منٛز تہٕ لہنٛگ بوٗٹھ تہٕ پلاسٹِک بوٗٹھ لاگٕنۍ۔ اَسہِ چھِنہٕ زٕہٕنۍ تہِ وٕچھنہٕ اَسہِ آرام۔ بہٕ دَپان أسۍ ہے کَرو تہٕ کَرو کیٛاہ؟ یُسٕے یَپٲرۍ چھِ نیران سُے چھِ اَسہِ لٮ۪کہٕ لٮ۪کہٕ کَران۔ ییٚتہِ چھا یِم اِنسانٕے بَسان کِنہٕ ییٚتہِ کَم چھِ بَسان؟ مہربٲنی کٔرِتھ اَسہِ کٔرۍتو کینٛژھا۔ وٕچھتو سون حال۔ بسم اللہ۔ یہِ گوٚو ہوٗنۍ سُنٛد حال، ہوٗن تام پوٚک سایڈَس سایڈَس۔ یہِ تہِ چھِنہٕ ہٮ۪کان منٛزٕ باگ وٲتِتھ کِہیٖنۍ۔ تُہۍ وٕچھِو حظ، نِچ کور کوٗتاہ ٹایم لوٚگ تَرنَس۔ مےٚ باسان أمِس گٔے 10 مِنَٹ گٔے أمِس تٔرمٕتِس۔ یہِ چھِنہٕ ہٮ۪کان پار گٔژھِتھٕے، ژٕ وٕچھ سایڈَس سایڈَس چھِ پٮ۪وان أمِس پَکُن۔ خۄدایا، تُہۍ وٕچھِو یہِ کِتھ پٲٹھۍ پھَسے۔ مہربٲنی کٔرِتھ کٔرۍتو، مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تِکیٛازِ أسۍ ژَلہو ییٚمہِ مُصیٖبت نِش۔ وٕچھِو یہِ کِتھ پٲٹھۍ چھِ پار گژھان۔